اکھ اتھٕ زٔمیٖن ییٚمۍ کھیٚیہِ ظُلمن، اکھ اتھٕ باے اکھ اتھٕ، چھِ فُٹ کمٕے کمٕے تقریباً، چھِنہٕ حض؟ تقریباً چھِ یِم 9 آنچہِ ہِش، 9 باے 9 آنچہِ۔ ییٚمۍ ہسا کھیوٚو ظُلمن یہِ زٔمیٖن، طوقہ اللہ ایاہ یوم القیامہ من سبع ارضین، یِہوٚے ترٛاوٮ۪س اللہ تعالیٰ قیامتس منٛز طوق بنٲوِتھ نٲلۍ، پتہٕ والٮ۪س ستن زٔمیٖنن منٛز۔ متفق علیہ حدیث مبارک۔ ابو امامہ سٕنٛدِس روایتس ترٲوِو نظر، یۄس مسلمٕچ روایت چھِ۔ اتھ منٛز کریو شخصن سوال، ییٚلہِ رسول صلی اللہ علیہ وسلم فرمو، "من اقتطع حق امرئ مسلم بیمینہ"، ییٚمۍ دٔچھنہِ اتھٕ کھیوٚو مسلمان سُنٛد حق، یعنی مضبوٗط تھپھ دِژنس، "فقد اوجبہ اللہ النار"، اللہ تعالیٰ چھُ تٔمۍ سٕنٛدِ خٲطرٕ کران لازم کیٛاہ؟ واجب نار، یعنی نارِ جہنم۔ "وحرم علیہ الجنہ"، جنت چھُس کران حرام۔ فقال له رجل ان كان شيئا يسيرا، شخصن دوٚپ، اگر حض تھوڑا ہے اوس، یا رسول اللہ صلی اللہ علیہ وسلم، قال وان قضیبا من اراک، مسواک چھا کٲنٛسہِ چندس؟ قضیبا من اراک، مسواک ٹُکرٕ یوتُے اگر آسہِ، اتھ پٮ۪ٹھ تہِ کرٮ۪س اللہ تعالیٰ وارد جہنم۔ پروردگار کر اسہِ سارنٕے حفاظت۔